ہم شیر نے ایک کر یو فون بہم ناو کیم ڈسٹرکٹ البتہ تم کر توڑے تلقین دوبن چاہز ونجی دو کنسا مینس مائلز گچھ کلپ کنن یم کلام گچھن کنن مس کیا پاتوین تے پانی عمر ترو ہور ٹھیک دوبن ونی بیس بن ونی اس بہ تیز بے شرم بچس نے مائلز یوڑے ونن کاچن میں کر کھمے نکا کیا ون کر کھمے مس وجہ دوبن بچس بدکاری مز مبتلا گچھن کت مس بدکاری مز مالس چھس دپان نکاح کر سہ دپان پانے کر سبب کیا کر یم چھ واریا مینش کیس واریا دپان پتہ ون ماجہ مے دپ کم از کم موج چھنا سمجھن کوڑن ہند دپن مے ممی مے کر تو نکاح بہ چھ گنہان مز مبتلا کم از کم یوس کوڑ یم بہ چھس گنہان مز مبتلا گو احساس چھس دون مے ون ماجہ موج چھ سمجھ مین کتھ بہ چھس گنہان مز مبتلا دون ماجہ دپ چشتہ پان وچھمت کن شوئی پونس چھ دون مے موج مے کت پونس دون تم دپ اگر پانس چھ روپیہ تو کر اس تیوت طاقت کی ہکو ٹھیک نکاح یعنی مے دپس مطلب ون کیا دون بہ حس ونے دمین الفاظ مز مول موج یھن یہ گھش وی گھر گھن یور کیا گھس گھن ات چھٹا بوج یعنی تم درند صفت مول تو موجود یم دپن یم روپیس پانچ لچھ شی لچھ بچن کور گھس یور وی گھر استغفر اللہ ام کھت تو زوال کا امتس پہ دپان ہے گھرو لٹو عزت کیا دل کے ففولے جھل اٹھے سینے کے داغ سے اس گھر کو آگ لگی ہے گھر کے چراغ سے بن سوری خطا مالس ماج ات مز خطا روپی والن تو تم تو مجرم یمن لڑ ہمسائے غریب کوڑ مول اور تمو لوگ ترہ ترہ لچھ خاندرس ضروری کتھا ہمس غریب مالس پیو تاون پیوس نا نبی اکرم صلی اللہ علیہ وسلم فرما تہ پائے برکت وول نکاح کچھ اعظم النکاح برکہ ایسرہ مؤنہ فرموک سہ نکاح چھ برکت وول تتھ چھ کھار تتھ چھ برکت تتھ چھ انوارات تتھ چھ رحمت ایسرہ مؤنہ یس فضول رسمو تو رواجو نش بچو فضول یاتو نش بچو کشیر مز چھ بدل مزاج یہ چھ ڈیکوریشن ترین ترین پورن آسان چھا گوڑ پتھے اگر رسمو اس گزراو ڈیکوریشن کو خاندرس پہ گوڈنیتھ چھ اس کیا رسمن مز زبردست مبتلا کشیر مز گوڈنیتھ یل اس نکاح کرو نا نکاح گوڈنیتھ چھ دپان ترایو سا پیالس کتھ ژھنی مو امہ سات روپیس دہ وہ ساس خرچ ہوئے سہ چھ نون نیران ام پتہ گئی پچھل کیا گئی ونین اور نفر پانچہ یور گئی نفر پانچہ پیو ہمس تو تاون یمس تو پہ تاون گئی پچھل نکاح چھو اتھے گوڑا سا پچھل کریں گے گوڑا سن نکاح کرت اس نا کرک پچھل ون اگر پچھل پہ نکاح پڑک تم پتہ وری تھاون کت زری استغفر اللہ تک وری یس مز کیا چھ گژھن فضولیت عیز بوئے گئی الگ کشیر مز گئی نا لکٹ عید چھ تو نیو مہاراج سہ تور بے شرم آسان تمس تہ نیو تو ترہن ژتجی ہن ساسن سہ لاگان دھوم دھام سان دم کوٹ عیز بوئے گئی الگ کیا گئی ون اگر نہ نیس تمن ہنومان بنن ہے یم چھ شکست لت عیز بو تھوکھ نہ انت بڑ عید گئی الگ